فرماو مےٚ اوس کرُن خاندر پیوٗنت اکھ خاندر پیوٗنت اکھ تۄہہِ موجے لوٚگتُے انٹروڈکشن ون ژٕ مےٚ مطلب ژےٚ چھے پاے ژےٚ بدلو زمانے خاندر پیوٗنت اکھ لوٚگتُے اما یہِ کُس تاونا گوٚو ژٕ ون مےٚ کیاہ مطلب کیاہ انٹروڈکشن اتھ دِ مطلب وَنان بہٕ زنان زنان کھارُن گاڑِ تہٕ نِن باغس منٛز چکرا دِنۍ نہ سۄے چھِ پایی تھوڑا اورٕ یہِ تہٕ کھس ہوٹلس کھٮ۪تہٕ بتہٕ مِلہِ ژٕ نے وننٕے چھُکھ بہٕ نیرے اتہ ٲسۍ زنان کرکھ ژٕ تِم چھِ پیوان پتہٕ أنگجن پٮ۪ٹھ پھرناوٕنۍ یِتھ کٔنۍ بہٕ چھُس کران زنان أنگجن پٮ۪ٹھ پھرناوٕنۍ کھوژُن نہٕ کینٛہہ کیاہ گوٚو ژےٚ یارٕ ژٕ ون تہٕ مےٚ اوترٕ کیاہ اوسُے ژےٚ گوٚمُت کِہینۍ نہ کیاہ ژےٚ زنان ٲسٕکھ نٮ۪بر ژھُنمُت کٔرِتھ تِم ہا چھِ گیٹس تل آسان تِم کھٮ۪وان کینٛہہ تام بِسوِنۍ پھٔلۍ تٔتنٕے ژےٚ کپٲرۍ گرٕچ راز پاے سُہ چھُ ترٛاوان ہونٮ۪ن سُہ چھُکھ سُے کھٮ۪وان غلط ژےٚ کپٲرۍ راز پاے زنان کشمیٖرس منٛز چھُ مےٚ الگٕے سکوٗن بادام کھلیو یہِ وٕچھو مےٚ نٮ۪برٕ یہِ آمُت یور تہِ کشمیٖرس منٛز پُشپا جان تہِ گٔے یہِ تہِ وٕچھ مےٚ نٮ۪برٕ یہِ آمُت یور تہِ تُہ نٔدیٖم صٲب شاید نہ سلمان خان سر بِگ فین ٹھیٖک اَصٕل پٲٹھۍ لگیو مےٚ بوزیو کالہٕ سُہ چھُکھ آمُت دوٚبی پٮ۪ٹھ مزرٹھ تِم اوسُکھ ییٚتی نہ ژٕ وَن تہٕ مےٚ یہِ کچا کاک وٕچھو مےٚ تُہۍ ژٕ کیاہ ییٚتہِ کران یہِ چھُ ایٚکشن تٔمۍ سُنٛد تہٕ مگر اکھ چیٖز بہٕ وَنے اکھ چیٖز ژےٚ آسہِ دۄن ؤری یِمن بَنٲومٕتۍ یار مےٚ چھُ دۄیہِ تٕرٛہ ژۄیہِ تٕرٛہ یاد دِتۍ مےٚ دٲرِتھ اورے وَنن اورے زار پار کَرِ مگر مےٚ بَنو نہٕ اکھ تہِ ژےٚ ہیٚو یارٕے وٕچھ نہٕ مےٚ کانٛہہ بہٕ کیاہ وَنہٕ مےٚ ہی کَتہِ آسہِ نہٕ تَتہِ تنٛگ ٹرٛاوزر لٲگِتھ ہَتو یارٕ ژےٚ ہیٚو یار کُس بَنہِ کیازِ تۄہہِ کھیٚناوان تویتہِ بِریانیا بِریانیا اَوے مےٚ پَسنٛد یِوان ژٕ یار لالچی یار کچا بادام لالچی یار دَبا کر سلام تہٕ دَبا میٲنِس دَبا میٲنِس یہِ کیاہ ہاو ہتھ رۄپیہِ یہِ کٔمۍ سُنٛدو میون گبرٕ سُنٛد تُلُم تہٕ ترٛووُم چندس کٔمۍ سٕنٛدِس چٲنِس یہِ کٔمۍ سُنٛد بَنیو وۄنۍ چون اَدٕ سا بہتر رۄبَس حوال ہو ہتھ رۄپیہِ آو ہتھ رۄپیہِ او اَتھ اوس وَنان نیوٗلا ہتو وو أمۍ نہِ ہتھ رۄپیے خبر یی وۄنۍ گرٛاوُنٛڈ کیاہ چھُ یہِ او پی او بیٚیہِ یِمن نفرا نیر ہتہ نیر یُکُن آے اگر یُکُن آوُکھ بار دُبارو ژٕ ؤزِ کیاہ ٹھیٖک مےٚ دوٚپ ییٚتٮ۪ن چھُ یہِ چِلہٕ کِنۍ کیاہ نہ ہتھ چِل یہِ کُس چھُ یہِ کیاہ واتہِ بیٚیہِ یِمن نفر ہتہ ژےٚ چھے پاے أمِس سۭتۍ گوٚو فونس پٮ۪ٹھ دوستان اہن وۄنۍ چھُ گژھنٕے دوستان مگر أمۍ کٔر بے ایمٲنی صحیح ژےٚ ہیٚو یارٕے نہ وٕچھ نہٕ مےٚ کانٛہہ کہرو باورا ایٖماندار مطلب مےٚ وٕچھُکھ ژٕ لۄکٹہِ پٮ۪ٹھٕے آزمووُکھ ژٕ مےٚ ایٖماندٲری زبردست ژےٚ ہیٚو یارٕے وٕچھ نہٕ مےٚ کانٛہہ أزیُک تام ہر کانٛہہ چھُ چٲنۍ تعٲریٖف کران بہٕ چھُس کران گرِکٮ۪ن منٛز چٲنۍ صحیح تعٲریٖف یوٗت ہتو یہِ چھُ غلط ہا چھُ کران یار ژٕ ہا چھُ ایٖماندار نفر مےٚ باسیو نہٕ مگر کوٚڑ مےٚ خام صحیح ہتو بہٕ کُس ایٖماندار چھُس ازما تُہۍ کتھ اکھ یُس چون یار چھُ جِگری یار یُس چھُ یار چھُ پَکان اَوا اَوا تٔمِس کھیٚیہِ مےٚ رۄپیَس 50,000 تَنہٕ پٮ۪ٹھ درٛاوسٮ۪س نہٕ نوٚنُے وۄنۍ کُس ایٖماندار چھُس بہٕ گاشی ہومس نہٕ وۄنۍ ما آسیکھ ایٖماندٲری ہِنٛز کتھ کران بیٚیہِ ٹھیٖک اصل پٲٹھۍ اوا تُلو مےٚ آسے پاے نیر ہتو نیر تُلو مےٚ آسے پاے ہنٛگتہٕ منٛگاے بٔلۍ کِہیٖنۍ نہ بیٚیہِ یِمن نفرا یہِ کُس چھُ ہتا خبر کُس تام ژٕ وٕچھ مطلب وۄنۍ چھے مِثال چٲنۍ مےٚ اوس ژےٚ سۭتۍ لۄکٹہِ پٮ۪ٹھٕے پَکان یہِ چھے ژےٚ پَیی بہٕ زانتھ ژٕ بے شک مےٚ چھُکھ ژٕ وٕچھمُت بۄن پٮ۪ٹھٕے ہیوٚر دَہ فُل زَبردست یاوَے زٔٹھس مگر ایٖماندارو تہٕ ٹھیٖک ایٖماندار کیاہ وَنے ژےٚ بہٕ خبر یہِ کیاہ ہے بدلے زٔلیٖل نفرا ہیوٗ چھُ ژےٚ ہیوٗ نفرٕے نہ باسیو مےٚ کانٛہہ یوٗت ما کر ژٕ أمِس ہتو یوٗت ما وَن ژٕ مےٚ اَصٕل بہٕ کُس ایٖماندارٕے چھُس کیاہ یار ژٕ ہا ایٖماندار یُس چون یار چھُ تٔمِس کھے مےٚ اَکہِ 50,000 رۄپیہِ اَدٕ تَنہٕ پٮ۪ٹھ درٛاو تہِ چھُس نہٕ بہٕ کیٚنٛہہ مان ژٕ نوٚن کیٚنٛہہ